ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نٔیمہِ جمٲژ ہٕنٛدۍ یِم طلبہ و طالبات مےٚ وٕنکٮ۪س مُخٲطِب چھِ، تِم کَڑَن پنٛنہِ کٲشِر کِتاب یُس اَسہِ چھِ نٔیمہِ جمٲژ خٲطرٕ، اَمیُک صفحہ نمبر 98، 98، پانَس برٛونٛہہ کِنۍ، یَتھ پٮ۪ٹھ چھِ اَسہِ منشوٗر بانہالی صٲبَن اَکھ غزل اَکھ لیٚچھمٕژ۔ یہِ غزل کَرو أسۍ سَمجھنٕچ کوٗشِش۔ غزلہِ ہُنٛد گۄڈٕنیُکُے شعر چھُ، دیوار شیٖشُک روٗد اَسہِ منٛز باغ عجیٖبے، اَسہِ روزٕ ہٮ۪وان ژھاے پنٛنے زاگ عجیٖبے۔ سمکھے پوٚز أسۍ وٕچھ کتٮ۪ن تتھ سوٚدرٕ بٔٹھِس پٮ۪ٹھ، طوٗفان گٮ۪وان أنٛدۍ أنٛدۍ چھُ کیٛاہ تام راگ عجیٖبے۔ پرٛو چانہِ پٮ۪وان چھُم لگان وتھ بو مےٚ ارمانن، یتھ چھیٖنہٕ سایکلس منٛز وُزان چھُم ناگ عجیٖبے۔ اَڑٕ لیُک یہِ مُلاقات ما کرِ وٲنٛس أڑٕے مےٚ، سمکھِتھ گژھُن بیٚیہِ ژھٮ۪ن تُلان راگ عجیٖبے۔ کُس سادگی انہار پنُن پرٛاونَے سوریو، یتھ شرٛاونس سٲنِس پھِرِتھ گوٚو ماگ عجیٖبے۔ غزلہِ ہُنٛد یُس گۄڈٕنیُکُے شعر چھُ، اَتھ شعرَس منٛز چھُ منشوٗر بانہالی صٲب پنٛنِس محبوٗبَس کُن وَنان کہِ اَسہِ دۄن سَمکھَنَس روٗد شیٖشُک دیوار منٛزٕ باغ عجیٖب پٲٹھۍ ٹھٔہرِتھ، ییٚلہِ زَن پنٛنہِ ژھایہِ اَسہِ روزٕ زاگ ہٮ۪تھ۔ یعنی أسۍ لٔگۍ پنٛنٮ۪نٕے ژھایَن کھوژنہِ۔ اَسہِ روٗد یہِ شیٖشہٕ دیوار یُس اَسہِ منٛزٕ باغ روٗد، یہِ روٗد اَسہِ عجیٖب اَسہِ برٛونٛہہ کِنۍ اَسہِ درمیان، ییٚمۍ نہٕ اَسہِ پانہٕ ؤنۍ اَصٕل پٲٹھۍ مُلاقات کرنہٕ دیُت کینٛہہ۔ سمکھیٛاے پوٚز أسۍ وٕچھ کتٮ۪ن تتھ سوٚدرٕ بٔٹھِس پٮ۪ٹھ، طوٗفان گٮ۪وان أنٛدۍ أنٛدۍ چھُ کیٛاہ تام راگ عجیٖبے۔ شٲعر چھُ پنٛنِس معشوٗقَس کُن وَنان کہِ أسۍ ییٚلہِ تَتھ سمندر، سوٚدُر چھِ آسان سمندرَس، سمندر بٔٹھِس پٮ۪ٹھ سمکھیٛاے، مگر أسۍ روٗد تَتہِ طوٗفان کیٛاہ تام عجیٖب راگ ہیوٗ گٮ۪وان۔ اَسہِ روٗد أنٛدۍ پٔکۍ اوس زبردست کیٛاہ تام طوٗفان ٲسۍ پَکان، سُہ اوس نٔوی راگ گٮ۪وان۔ یعنی یَتھ شٲعر پنٛنِس محبوٗبَس کُن وَنُن یَژھان کہِ سُہ ہسا اوس بَڑٕ خوٗبصوٗرت نظارٕ ییٚلہِ أسۍ تَتھ سوٚدرٕ بٔٹھِس پٮ۪ٹھ پانہٕ ؤنۍ سمکھیٛاے۔ پرٛو چانہِ پٮ۪وان چھُم لگان وتھ بو مےٚ ارمانن، یتھ چھیٖنہٕ سایکلس منٛز وُزان چھُم ناگ عجیٖبے۔ چھیٖن چھِ أسۍ وَنان تُلہٕ کترس، کورٕ یتھ أسۍ وَنان چھِ۔ اے محبوٗبہٕ، ییٚلہِ مےٚ چانہِ پرٛو پٮ۪وان چھِ، مےٚ چھُ چون خیال زیادٕ گنان۔ تَمہِ ساتہٕ چھِ میٛانٮ۪ن ارمانن وُتُش لگان اور ییٚلہِ زَن چھُ باسان کٔمۍ تام تُلہٕ کترِ منٛزسٕے گوٚو زَن اکھ عجیٖب ناگہٕ اکھ لوٚگ وُزنہِ، اور یعنی چانہِ پرٛو پٮ۪نہٕ سۭتۍ چھِ میٛانٮ۪ن خیالن وۄتھٕ بو لگان، وۄتھٕ بو روزان گژھان اور مےٚ چھُنہٕ پانَس تام روزٲنی کہِ بہٕ کیٛاہ چھُس وَنان تہٕ بہٕ کیٛاہ چھُس لیکھان۔ یعنی ییٚمہِ ساتہٕ میون محبوٗب مےٚ پٮ۪ٹھ پرٛو ترٛاوان چھُ، ییٚمہِ ساتہٕ میون محبوٗب مےٚ کُن وٕچھان چھُ، ییٚمہِ ساتہٕ پَنُن محبوٗب مےٚ پنٛنٮ۪ن خیالاتَن سۭتۍ، پنٛنہِ دیٖدار سۭتۍ نوازان چھُ، بہٕ چھُس پَنُن تمام یِم میٛٲنۍ ہوش حواس چھِ آسان، تِم چھُس بہٕ بالکل، تِم چھِ میٛٲنۍ ختم، تِم ہوش حواس ختم گژھان۔ یعنی نتہٕ چھُ شٲعر پنٛنہِ محبوٗب سٕنٛز خوٗبصوٗرتی ہُنٛد اظہار کران۔ اَڑٕ لیُک یہِ مُلاقات ما کرِ وٲنٛس أڑٕے مےٚ، سمکھِتھ گژھُن بیٚیہِ ژھٮ۪ن تُلان چھُم راگ عجیٖبے۔ شٲعر چھُ محبوٗبَس کُن وَنان کہِ اے میٛانہِ محبوٗبہٕ، یُس اَسہِ پوٗرٕ مُلاقات سپدان چھُنہٕ، مےٚ چھُ نَٹھ خبر یہِ اَڑٕ لیُک مُلاقات گوٚژھ نہٕ میٛانہِ وُمرِ اَڑَم ڈۄڈ کَرُن، میٛانہِ وٲنٛسہِ اَڑَم ڈۄڈ کَرُن، یہِ گوٚژھ نہٕ میٛٲنۍ وٲنٛس اَڑٕ لیُک کَرُن۔ گۄڈٕ سَمکھُن، پَتہٕ دوٗر گژھُن، یہِ چھُ مےٚ بَڑٕ زبردست پریشٲنی تُلان۔ راگ گٔے پریشٲنی، پریشٲنی چھِم تُلان۔ کُس سادگی انہار، کُس سادگی انہار پنُن پرٛاونَے سوریو، یتھ شرٛاونس سٲنِس پھِرِتھ گوٚو ماگ عجیٖبے۔ شٲعر چھِ ٲخری شعرس منٛز، یعنی مقطعس منٛز، أخیٖرس پٮ۪ٹھ پننِس معشوقس ونان، اے میانہِ معشوقہٕ، یہِ سٲنۍ سادگی گٔے ختم، پنُن انہار تہٕ شکل ہاونہٕ ورٲیی، پنُن پان چھاونہٕ ورٲیی۔ یُس سون یہِ چھِ وَنان شاید یہِ شرٛاونَس سٲنِس پھِرِتھ گوٚو ماگ عجیٖبے۔ شرٛاوُن چھِ أسۍ وَنان ساونَس۔ یعنی یہِ تاپنِس ہارَس گوٚو، اَسہِ گوٚو ماگ۔ ماگ چھِ أسۍ وَنان وَنٛدَس۔ یعنی سون یُس یہِ بہار اوس، یہِ گوٚو وَنٛدَس منٛز تبدیٖل۔ سون نہٕ سَمکھُن کَرِ اَسہِ دۄن منٛز سُہ حالت پٲدٕ، مےٚ چھِ نَٹھ کہِ اَسہِ گوٚژھ نہٕ یہِ سرٛاونُک یہِ نار یُس چھُ سرٛاونَس منٛز بَڑٕ زبردست گرم آسان، یہِ گوٚژھ نہٕ اَسہِ زٲلِتھ ترٛاوُن کینٛہہ۔ یَتھ چھِ شٲعر سُنٛد وَننُک غرض، یَتھ چھِ شٲعر وَنان کہِ اَسہِ یُس اَصٕل پٲٹھۍ سَمکھیٛاے نہٕ کینٛہہ، اَسہِ یُس پَنٕنۍ سادگی روٗز، اَمہِ سادگی سۭتۍ سون یُس بہار اوس، سون یُس یہِ ساوَن اوس، اَتھ بَنیٛاو ماگ۔ یعنی یہِ گوٚو ماگَس منٛز تبدیٖل۔ ییٚلہِ أسۍ ماگ وٕچھان چھِ، ماگَس منٛز چھِ پرٛٮ۪تھ طرف سردی آسان، کُلٮ۪ن چھِنہٕ پَن تہِ آسان کِہیٖنۍ، پوش تہِ چھِنہٕ آسان کِہیٖنۍ۔ یَتھ برعکس أسۍ ساونَس وٕچھان چھِ، پرٛٮ۪تھ طرفہٕ چھِ اللہ تعالیٰ سٕنٛز قُدرت بَڑٕ زبردست حُسن آسان چھاوان۔ یَتھ چھِ شٲعر وَنان کہِ سانہِ زندگی گوٚو اَڑَم ڈۄڈ، اور سٲنۍ زندگی یُس چھِ، اَتھ سۭتۍ بَنیٛاو، یہِ ہسا اوس ساوَن اور اَتھ سۭتۍ بَنیٛاو ماگ، یہِ ہسا گوٚو وَنٛدَس منٛز تبدیٖل۔ تہٕ مےٚ چھِ وۄمید کہِ تۄہہِ آسیو یہِ غزل سَمجھَس منٛز آمٕژ۔ اگر کانٛہہ تہِ لٔڑکہٕ کُنہِ تہِ شہرَس منٛز کانٛہہ تہِ کُنہِ تہِ کانٛہہ پریشٲنی ہُنٛد کانٛہہ سامنا گژھِ، سُہ گژھِ مےٚ پٮ۪ٹھ فونَس پٮ۪ٹھ ہیٚکہِ رٲبطہٕ قٲیِم کٔرِتھ یا ہیٚکہِ مےٚ میسیج تہِ کٔرِتھ۔ بہٕ کَرٕ کوٗشِش اَصٕل پٲٹھۍ سَمجھاونٕچ۔ باقٕے وَسَلام۔